Welcome بچو، بچو کلاس چھِ سِکِستھ، سبجکٹ چھِ انگلش تہٕ ڈیٹ چھِ 2 اگست 2021۔ تہٕ بچو ٹاپک چھُ سون یِہوٚے چیپٹر یُس أسۍ پران ٲسۍ، ری یوٗزِنٛگ the waste. تہٕ بچو آز چھِ اَسہِ لاسٹ پیجس پٮ۪ٹھ، پیج نمبر 74، یہِ پرُن تہٕ أتھۍ سۭتۍ گژھِ اَسہِ یہِ چیپٹرٕچ ریٖڈنگ کمپلیٖٹ تہٕ پتہٕ کرو أسۍ اَتھٕکۍ کوسچن آنسٲرٕس۔ ؤلِو سا بچو، کٔڑِو تُہۍ page number 74، English book class sixth، تہٕ بہٕ پرٕ، تُہۍ تھٲیِو دھیان تہٕ بہٕ سمجھاومو کیٛاہ چھِ وَنان وۄنۍ۔ دَپان، metal is the most important product that can be recycled easily. The car that you own or a car on the road will consist partly of earlier cars that have been scrapped and recycled into new steel and other material. دَپان میٹل ہسا چھِ کیٛاہ یِوان؟ Metal is the most important product that can be recycled easily. دَپان میٹل یُس چھُ آسان، یہِ ہسا چھِ یِوان کیٛاہ؟ جلدی، یہِ ہٮ۪کو آسانی سان أسۍ کیٛاہ کٔرِتھ؟ ریسایکل کٔرِتھ۔ دَپان یُس تۄہہِ کار چھُو اَنان، نٔو کار چھِ ہٮ۪وان، گٲڑۍ ہٮ۪وان، یا تۄہہِ چھُو وٕچھان سڑکن پٮ۪ٹھ گاڑِ، نَیہِ گاڑِ نَژان، دَپان یِمن ہسا چھِ آسان کیٛاہ؟ یِم پارٹٕس چھِ آسان اَتھٕکۍ، یِم چھِ آسان پرٛانۍ گاڑِ یِم آسان، تِمن پھٕٹراونہٕ یِوان، پتہٕ سُہ میٹل یُس چھُ آسان، سٹیٖل آسہِ، یہِ چھُ پِگلان یِوان، پتہٕ چھِ تٔتھۍ کیٛاہ یِوان؟ تَمہِ سۭتۍ یِوان یِم نَیہِ نَیہِ گاڑِ بناونہٕ۔ تَمی سۭتۍ گژھِ ریسایکل، یوٗتاہ شیٖشتُر، یوٗتاہ یِم چیٖز کَتہِ یِن؟ سمجھ چھا یِوان بچو؟ کیٛاہ چھِ وَنان اَمہِ پَتہٕ؟ دَپان یِہوٚے سٹیٖل ہسا چھِ یِوان یوٗز کرنہٕ، یُس پرٛانٮ۪ن گاڑٮ۪ن ہُنٛد چھُ آسان، یہِ چھِ میلٹ یِوان کرنہٕ، پَتہٕ ریسایکل کران تہٕ بناوان نَیہِ کیٛاہ؟ گاڑِ۔ دَپان in India efforts are on to reutilize and recycle the waste through treatment plants in many parts of the country. The National Environmental Engineering Research Institute, NEERI, at Nagpur is also involved in developing suitable technologies for the treatment of wastewater and utilization of domestic and industrial wastewater in agriculture after purifying it. One purifying plant in Gujarat is able to treat 4,50,000 liters of waste daily and generating energy equal to that produced by 10 tons of coal. But this is not enough. There is a lot of waste material that we do not reuse it yet. Our population is growing at a fast rate, but our resources, especially the natural resources, are very limited. We cannot afford to waste our resources when there are means and methods available to reuse them. Recycling the waste material not only saves money but also helps the environment. کیٛاہ چھِ وَنان بچو؟ دَپان گۄڈَتھ ووٚنمو مےٚ تۄہہِ کہِ کیٛاہ میٹل یُس چھُ، یہِ چھُ بالکل آسان ریسایکل کَرُن۔ دَپان یِم پرٛانہِ گاڑِ چھِ آسان، تِمن چھِ پھٕٹراونہٕ یِوان، تِمن چھِ سکریپ یِوان کرنہٕ، لۄکٕٹۍ لۄکٕٹۍ ٹُکرٕ کرنہٕ، پَتہٕ یُس سٹیٖل چھُ آسان، تِمن منٛز شیٖشتٕر چھُ آسان، سُہ چھُ پِگلان یِوان، پَتہٕ چھِ تَمہِ سۭتۍ نَیہِ گاڑِ یِوان بَناونہٕ۔ دَپان اِنڈیاہَس منٛز ہسا چھِ واریاہ ایفٲرٹس یِوان کرنہٕ تاکہِ أسۍ ہٮ۪کو ریٖیوٗٹِلایز کٔرِتھ تہٕ ریسایکل کٔرِتھ کیٛاہ؟ ویسٹ، یہِ گنٛدگی چھِ، تَتھ ہٮ۪کو أسۍ ریسایکل کٔرِتھ۔ دَپان نیٖری چھِ National Environmental Engineering Research Institute ناگپوٗرَس منٛز، تِم ہسا چھِ کیٛاہ؟ تِم ہسا چھِ ڈیولپ کران ٹیکنالجی، ییٚمہِ سۭتۍ أسۍ ٹرٛیٖٹمٮ۪نٛٹ ہٮ۪کو کٔرِتھ کَتھ؟ یُس موٚکُر آب چھُ آسان، utilization of domestic and industrial waste، یُس اَسہِ گَرِ گنٛدگی چھِ نیران یا گنٛدٕ آب چھُ نیران گَرَن منٛز یا اِنڈسٹرٛیل گنٛدٕ آب یُس چھُ آسان، تَتھُک یوٗز کَرو أسۍ کَتھ منٛز؟ ایگریکلچر، کھیتی باڑی کَرنَس منٛز۔ زٔمیٖندار کَرِ سُہ آب یوٗز، لیکِن گۄڈٕ چھِ تَتھ آبَس کیٛاہ کَرُن؟ پیوٗرِفاے کَرُن۔ دَپان یِتھَے کٔنۍ ہسا چھِ وَن پیوٗرِفایِنٛگ پٕلانٛٹ ہسا چھُ آمُت گُجرات لگاونہٕ، سُہ چھُ کیٛاہ کَران؟ 4,50,000 لیٖٹر کیٛاہ چھُ کَران؟ سُہ ویسٹ کَران کیٛاہ؟ ریسایکل۔ تہٕ بیٚیہِ چھِ جنریٹ کَران الیکٹرسٹی، یا مٲنۍتو تُہۍ اینرجی چھِ الیکٹرسٹی کَران، یا اینرجی مٲنۍتو تُہۍ پرٛوڈیوٗس کَران۔ کُس؟ یِہوٚے ویسٹ کَران اینرجی پرٛوڈیوٗس۔ کۭژاہ؟ یوٗتاہ 10 ٹن کول، 10 ٹن ژِنۍ یوٗتاہ کَرَن نا اینرجی پرٛوڈیوٗس، تیوٗتاہ چھِ کیٛاہ کَران؟ پرٛوڈیوٗس۔ یہِ 4,50,000 لیٖٹر یُس یہِ ویسٹ چھِ آسان، اَتھ پیوٗرِفاے ییٚمہِ ساتہٕ کرنہٕ چھِ یِوان، یِم چھِ اِکوِلنٹ ٹُو کران کوٗتاہ؟ ییٖژاہ اینرجی تہِ کران پرٛوڈیوٗس، بیٚیہِ کیٛاہ چھِ کران؟ بیٚیہِ چھِ یُس یہِ مٔکریار چھِ آسان، اَتھ چھِ ریسایکل کران۔ دَپان، but this is not enough۔ دَپان، یہِ ہسا چھُنہٕ کٲفی کینٛہہ۔ دَپان چھِ، اَسہِ چھِ رِسورسِز چھِ لِمٹِڈ، نیچرل رِسورسِز چھِ، آب چھِ، یِتھ کٔنۍ نیچرل رِسورسز منٛز کیٛاہ چھِ یِوان؟ آب چھِ، یِم چھِ، کول چھِ، پیٹرول چھِ، کیروسیٖن، یِم چھِ سٲری نیچرل رِسورسِز۔ یِتھ کٔنۍ اَسہِ سون آفتاب چھُ، یہِ تہِ چھِ نیچرل رِسورسِز، چھِنہ بچو؟ کُلۍ چھِ، یِم تہِ چھِ نیچرل رِسورسِز۔ ییٚمہِ ساتہٕ اَسہِ لٔکٕر ؤکٕر ژھٕنو سٲرٕے ژٔٹِتھ، پَتہٕ کَتہِ اَنو لٔکٕر اَسہِ؟ سَمجھ چھا یِوان؟ دَپان، اس لیے کیٛاہ پَزِ اَسہِ؟ ریسایکل ضروٗری کَرُن۔ یہِ چیٖز اَسہِ یوٗز کوٚر، ترٛٲیِتھ چھُنہٕ ژھٕنُن کینٛہہ، یہِ چھُ واپَس سوزُن کمپنی پٮ۪ٹھ، تِم کَرَن أتھۍ صاف، نَیہِ سَرٕ بَناونَس، پَتہٕ سوزَن اَسہِ سُے۔ چھا بچو؟ دَپان، recycling the waste not only saves money but also helps the environment۔ دَپان، ریسایکلِنگ سۭتۍ ہسا چھِنہٕ صرف کیٛاہ گژھان، صرف پونٛسہٕ چھِنہٕ بچان، یہِ چھِ سون یُس یہِ واتاورن چھُ آسان، اینرانمٮ۪نٛٹ چھُ آسان، اَتھ تہِ چھِ ٹھیٖک تھاوان۔ دَپان، do you know the three Rs of the modern world? These are، دَپان، تۄہہِ چھُوا پَتہ ترٛےٚ R کیٛاہ چھِ؟ یہِ مےٚ تۄہہِ گۄڈَتھ وَنیٛامو، ریڈیوٗس، ریوٗز تہٕ ریسایکل۔ تھرٛی Rs کیٛاہ چھِ؟ ریسایکلِنٛگ ورلڈَس، ماڈٲرٕن ورلڈٕکۍ 3 R کیٛاہ چھِ، یَتھ منٛز ریسایکلِنٛگ اَتھ پٮ۪ٹھ زور چھُ یِوان دِنہٕ۔ Reduce, reuse, recycle. Reduce کیٛاہ گوٚو؟ Meaning, let's minimize our waste output. دَپان ریڈیوٗس گوٚو کہِ گنٛدگی ہسا کٔرِو کم، اَسہِ ہسا پھٔہلاو نہٕ گنٛدگی کینٛہہ، اَسہِ ہسا کَرو نہٕ گَرَن منٛز زیادٕ گنٛدگی، ڈسٹ بِنو منٛز کَرو نہٕ گنٛد نٮ۪بر کینٛہہ۔ دَپان reuse, don't simply use and throw, reuse whatever you can. دَپان کہِ اَسہِ چھِنہٕ پرٛٮ۪تھ کانٛہہ چیٖز کھیوٚو تہٕ دیُت نٮ۪بر دٔرِتھ، اَسہِ چھُ وٕچھُن کہِ کیٛاہ ہٮ۪کو أسۍ ریوٗز کٔرِتھ، کُس چیٖز ہٮ۪کو ریوٗز کٔرِتھ، تَتھ چھُ ریوٗز کَرُن۔ سورُے کینٛہہ چھِنہٕ گنٛدگی منٛز ژھٕنُن ترٛٲیِتھ کینٛہہ۔ ریسایکل گوٚو things like paper, plastic, glass, metal, etcetera should all be recycled, that is converted to first raw material. دَپان چھِ یِم سٲری چیٖز گژھن ریسایکل کرنہٕ، یِمے چیٖز دُبارٕ کُملاونہٕ، دُبارٕ یِمن سکریپ کرنہٕ، پتہٕ نَیہِ سرٕ بناونہٕ، تہٕ یِہوٚے چیٖز واتہِ اَسہِ نِش۔ دَپان so in recycling we will be saving our lives from the hazards of pollution. It would also mean saving our valuable resources. دَپان اَسہِ ہسا صرف بچاوو نہٕ اَسہِ پنٕنۍ زندگی کینٛہہ، اگر أسۍ ریسایکلِنٛگ کرو، اَسہِ ہسا بچاوو کیٛاہ؟ پنٕنۍ ویلیوبل رِسورسز، یِم اَسہِ اللہ تعالیٰ نایاب چیٖز چھِ دِتمٕتۍ یَتھ زٔمیٖنَس پٮ۪ٹھ، یا تِمن چیٖزن کیٛاہ ہٮ۪کو أسۍ کٔرِتھ؟ حفاظت ہٮ۪کو کٔرِتھ اگر أسۍ ریسایکلِنٛگ کرو۔ ٹھیٖک چھا بچو؟ تہٕ أتھۍ سۭتۍ بچو گوٚو اَسہِ ریٖڈِنٛگ کمپلیٖٹ اَتھ چیپٹرٕچ۔ وۄنۍ کرو انشاء اللہ أسۍ اَتھ کوسچن آنسٲرٕس نیکسٹ کلاس منٛز۔ باقٕے بچو تۄہہِ بِہِو گرس منٛز، stay home, stay safe. Thank you بچو، شُکریہ۔